لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين. قال الله تعالى في الكلام المجيد والفرقان الحميد: بسم الله الرحمن الرحيم. وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. وقال الله تعالى عز وجل في شأن إبراهيم خليل الله وإسماعيل ذبيح الله عليهم السلام. بسم الله الرحمن الرحيم. قال إني ذاهب إلى ربي سيهدين. رب هب لي من الصالحين. فبشرناه بغلام حليم. فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين إن هذا لهو البلاء المبين. وفديناه بذبح عظيم وتركنا عليه في الآخرين. سلام على إبراهيم إنه من عبادنا المؤمنين. آمنت بالله، صدق الله العلي العظيم. وقال الله تعالى عز وجل: بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. آمنت بالله، صدق الله العلي العظيم. اللهم زينا بزينة القرآن. اللهم زينا بزينة الإسلام. اللهم زينا بزينة الإيمان. اللهم رب ارحمهما كما ربياني صغيرا. اللهم انصر كشميرنا فإنك خير الناصرين. واحفظ كشميرنا فإنك خير الحافظين. اللهم انصر الإسلام والمسلمين واخذل الكفر والكافرين برحمتك يا أرحم الراحمين. محترم المقام، واجب الاحترام امام صاحب، دیگر عزیز نوجوان ساتھیو، بزرگو، عزیز بچو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاك الله خير الجزاء وأحسن الجزاء. سٲری حمد، سٲری ثنا، سٲری تعریف شوٗبن در خدمت حضرت اللہ جل شانہ جل جلالہ، ییٚمۍ أسۍ یتھ مسجد شریفس منٛز جمع گژھنُک توفیق دیُت، ییٚمۍ سٕنٛدۍ تعریف لم یلد ولم یولد ولم یکن لہ کفوا احد، ییٚمۍ سٕنٛز بُلندی ان اللہ علی کل شیء قدیر، ییٚمِس کُن أسۍ منٛگوٕنۍ چھِ ایاک نعبد و ایاک نستعین، ییٚمِس کُن أسۍ بدست دعا چھِ سہل علینا وعلی والدینا کل عسیر۔ اَمہِ پتہٕ ٲسِن بے شمار درود و سلامن ہٕنٛز ڈٲلۍ در خدمت حضرت محمد عربی، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ؤلِو، یتھ مبارک دۄہس پٮ۪ٹھ کرو درودٕچ ڈٲلۍ پیش جناب سرور کائنات صلی اللہ تعالیٰ علیہ وسلمن، تاکہ اللہ تعالیٰ کرِ اسہِ یِمو مشکلاتو منٛز آزاد، تہٕ اسہِ ہاوِ عزتُک بہار۔ اتھ تُلِو تھوٚد، پروردگار عالمینا، اسہِ منٛز یۄس یہِ حاجت آسہِ روا۔ بآواز بلند پٔرِو مےٚ سۭتۍ، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، وعلى آلك وأصحابك يا سيدي يا نور الله. امہِ درود پتہٕ ٲسِن بے شمار رحمت تمام انبیاء عظامن، اصحابہ کبارن، بالخصوص دربارگاہ حضرت ابراہیم خلیل اللہ و اسماعیل ذبیح اللہ علیہ السلام۔ بے شمار رحمت و انعامات ٲسِن تمام اصحابہ کبارن، ازواج مطہراتن، شہداء کربلا، شہداء روی زمین، شہداء کشمیرن۔ بے شمار برکتو سۭتۍ کٔرِن اللہ تعالیٰ مالا مال تمام اولیاء کاملینن، بزرگان دینن۔ تمہِ پتہٕ کٔرِن پروردگار عالمین سٲنۍ خانہٕ تہِ آباد۔ اسہِ تہِ کٔرِن پننہِ رحمت سۭتۍ مالا مال۔ پروردگار عالمین، اسہِ منٛز یس یہِ حاجت تس روا، یُس بیمار تس شفا۔ وسیلن یہِ عید الاضحیٰ، یہِ بناو سانہِ خٲطرٕ دٲیمی خوشی۔ پروردگارا، مساجدن ہٕنٛز رونق کر بے بہا، عیدگاہن ہٕنٛز رونق کر بحال، مصیبتو منٛز کر آزاد، پریشانیو منٛز کر آزاد، غمو تہٕ ہمو منٛز کر آزاد، پوشوٕنۍ یٲری کر عطا، برحمتک یا ارحم الراحمین۔ آز چھِ تمام مومن مسلمانن یہِ عید الاضحیٰ، سانہِ طرفہٕ ٲسِن صدہا مبارک۔ عید الاضحیٰ ییٚمہِ ساتن تہِ پھیٖرۍ پھیٖرۍ چھِ یہِ یِوان اور مسلمان چھُ پنٕنۍ ٹٲٹھۍ جانور قربان کران در دربارِ حضرت اللہ جل شانہ۔ اور ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس تتھ سُنتس پٮ۪ٹھ چھُ عمل سپدان، یُس لامثال قربٲنی تِمو پیش کٔر بارگاہ حضرت اللہ جل شانہ۔ یہِ سُنت ادا کٔرِتھ چھُ مسلمان ییٚمہِ کتھِ ہُنٛد ثبوت دِوان کہِ أسۍ چھِنہٕ شرکس تہٕ بدعاتن ساتھ دِنہٕ وٲلۍ کینٛہہ، کیازِ قربٲنی دِنہٕ وِزی چھُ یہِ پننہِ توحیدُک اعلان کران، "ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین"۔ میون نماز، میٲنۍ قربٲنی، میٲنۍ زندگی تہٕ میون موت، یہِ سورُے چھُ للہ رب العالمین۔ یہِ سورُے چھُ در دربارِ حضرت اللہ جل شانہ۔ تو یِم کلمات گژھن، ییٚمہِ ساتہٕ أسۍ قربٲنی دِمو، یِم گژھن قربان گاہس نِش ادا کرٕنۍ، ثوابن گژھِ امیدوار گژھُن۔ تو ابراہیم خلیل اللہ علیہ الصلوۃ والسلام، یہِ فرمو حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ چھُ بیان کران کہ نبی رحمت صلی اللہ علیہ وسلم آو سوال کرنہٕ کہ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ما هذه الأضاحي؟ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یۄس أسۍ ادا آز کران چھِ، یہِ طریٖقہٕ أسۍ کران چھِ، قربٲنی کران چھِ، یہِ کیٛاہ؟ فرموو، سنت ابیکم ابراہیم خلیل اللہ علیہ الصلوۃ والسلام۔ یہِ چھُ میٲنِس جدِ اجداد سُنٛد، یہِ چھُ میٲنِس جد سُنٛد سُنت، یعنی حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد سُنت۔ اور سُنت چھِ ونان طریٖقس۔ سوال آو کرنہٕ کہ یا رسول اللہ صلی اللہ علیہ وسلم، اتھ منٛز کیٛاہ چھُ اسہِ میلان انعام؟ طریٖقہٕ چھُ ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سُنٛد، اسہِ کیٛاہ چھُ میلان انعام؟ تو نبی رحمت صلی اللہ علیہ وسلم فرمو، بكل شعرة حسنة، پرٛٮ۪تھ کُنہِ أمِس قربان جانورس یُس وال چھُ جسمس پٮ۪ٹھ آسان، پرٛٮ۪تھ کُنہِ والس چھُ پروردگار عالمین نیکی لیکھان۔ سبحان اللہ۔ وۄنۍ کٔرِو لولہٕ سان سبحان اللہ۔ یعنی أمِس قربان جانورس یِم تہِ جسمس پٮ۪ٹھ وال چھِ، یِم چھِ لاتعداد جسمس پٮ۪ٹھ آسان۔ فرمووُکھ، یِمن چھُ نیکی لیکھان حضرت اللہ، الگ الگ انفرادی نیکی۔ بس تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض یہِ کَف چھُ آسان، أمِس چھُ اوٗن آسان، جتھ آسان واریاہ۔ أمِس متعلق کیٛاہ؟ فرموو، بالکل أمِس یۄس جتھ جسمس پٮ۪ٹھ چھِ، پرٛٮ۪تھ والس چھُ اکھ اکھ نیکی لیکھان حضرت اللہ جل شانہ۔ کۭتیاہ خوش نصیب چھِ تِم گرٕ، کۭتیاہ خوش نصیب چھُ سُہ نوجوان، کوٗتاہ خوش نصیب چھُ سُہ موج، سۄ کوٗر، سۄ بیٚنہِ، یۄس آز یہِ وٲجِب ادا چھِ کران، یہِ قربٲنی چھِ دِوان در دربارِ حضرت اللہ جل شانہ۔ تتھ گرس تہِ چھُ اللہ تعالیٰ برکتُک نزول کران۔ اور وعدۂ پروردگار عالمین چھُ، ژٕ کر میانہِ وتہِ منٛز خرچ، ژےٚ کرے بہٕ دۄگنہٕ عطا۔ اگر دنیا دار ونہِ کہِ ژٕ ان مےٚ گفٹ، بہٕ دِمے ژےٚ واپس، ممکن چھُ دنیا دار سٕنٛز کتھ ہیٚکہِ نہٕ ثٲبت روٗزِتھ کینٛہہ، مگر یہِ چھُ کلام حضرت اللہ جل شانہ، فلن تجد لسنة الله تبدیلا۔ پروردگار عالمین سٕنٛدۍ کلمات چھُ کن فیکون، رب سٕنٛدۍ کلمات چھِنہٕ بدلان کینٛہہ۔ پروردگارن کوٚر وعدٕ أمِس خرچاون وٲلِس، رب سٕنٛدِس بارگاہس منٛز نذرانہٕ دِنہٕ وٲلِس، کہِ ژٕ دِ نذرانہٕ، ژےٚ کرے بہٕ ڈبل عطا۔ تو پروردگار عالمین سُنٛد وعدٕ چھُنہٕ اپُز کینٛہہ۔ پروردگار عالمین چھُ پنٕنۍ وعدٕ پوٗرٕ کران۔ عہد شکنی چھُ بنی آدم سُنٛد شیوا، مگر پروردگار عالمین چھُ مہربان۔ بے شک چھُ رب الکریم تس دۄگنہٕ عطا کران۔ یہِ سنت ابراہیمی علی نبینا علیہ الصلوۃ والسلام، ییٚمہِ ساتن پروردگار عالمینن اعلان کوٚر، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ، اللہ تعالیٰ ہن ہیٚژ ابراہیم علیہ الصلوۃ والسلامس بے شمار امتحانات۔ اللہ تعالیٰ نے ٹٲٹھۍ ٹٲٹھۍ چیز پوٗرٕ زندگی حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام کی جو ساری زندگی ہے، وہ ساری زندگی امتحانات سے گزری ہے۔ پروردگار عالمین نے بے شمار امتحانات، پرٛٮ۪تھ امتحانس منٛز روٗد ثٲبت قدم ابراہیم خلیل اللہ علیہ الصلوۃ والسلام۔ فأتمهن، پرٛٮ۪تھ کانٛہہ امتحان کوٚرُن پاس، پرٛٮ۪تھ کانٛہہ آزمٲیش کٔرٕن پاس۔ پروردگار عالمینن مونٛگ وطن۔ انسانس چھُ پنُن وطن ٹوٹھ آسان۔ اگر مکہ تہِ گژھو، 10 دۄہ، 15 دۄہ ییٚلہِ عمرہس پٮ۪ٹھ گژھان چھِ یا حجس 40 دۄہن گژھان چھِ، خانہ کعبس منٛز چھُ مگر پننہِ وطنُک چھُ پھیران، مدینس منٛز چھُ مگر پننہِ وطنُک چھُ پھیران۔ یہِ وطن چھُ ٹوٹھ آسان۔ اگر اکہِ محلہٕ پٮ۪ٹھ بیٚکِس محلس ہجرت کرو، یہِ تہِ چھُ أمِس دِلس لگان۔ تابال چھنہٕ کتھٕے اکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکس ہجرت کرٕنۍ۔ پروردگار عالمینن ووٚن وطن تراو، ابراہیمن تروو وطن۔ پروردگار عالمینن موٚنگ مال، اتھ سۭتۍ تہِ چھُ بنی آدمس سٮ۪ٹھاہ محبت آسان۔ امہِ خٲطرٕ چھُ پوٚز تہٕ اپُز ونان۔ امہِ خٲطرٕ چھُ بعض اوقات پننٮ۪ن باین، بیٚنٮ۪ن، مٲلِس ماجہِ سۭتۍ دھوکہٕ دِوان۔ مگر رب الکریمن ییٚلہِ خلیلس مال موٚنگ، أمۍ کوٚر مال تہِ پیش در دربارِ حضرت اللہ۔ فأتمهن، أمۍ کٔرۍ یِم وعدٕ، یِم تہِ امتحانات پروردگارن ہیٚتنس، تِمن منٛز گوٚو کامیاب۔ اور امہِ پتن بیاکھ اکھ امتحان، ویٹھ پوٗٹھ امتحانات ونہٕ بہٕ، رب الکریم سٕنٛدِ طرفہٕ اوس یہِ آزمٲیش کہِ نمروٗدن کوٚر نار تیار۔ آسمانس سۭتۍ چھُ یہِ نار کتھٕ کران، جانور چھُنہٕ ہیٚرِ کِنۍ گُزران کینٛہہ۔ اتھ نارس منٛز وسنہٕ ابراہیم خلیل اللہ ییٚلہِ اتھ نارس منٛز تراونہٕ آو، اتھ نارس بنووُس پروردگارن گُلزار۔ کرِ نا از سٲنِس نارس تہِ گُلزار، انہِ نا سٲنِس دۄدوَنس از بہار، انہِ نا سٲنِس دۄدوَنس از بہار۔ پروردگار عالمینا، یہِ سورُے دُنیا چھُ وٕنکیٚن أکِس عجیٖب نارس منٛز مُبتلا۔ آقا، اَسہِ کر از آزاد، اَسہِ ہاو عزتُک بہار۔ اتھ ابراہیم علی نبینا علیہ الصلوۃ والسلام پٔرۍ کینٛہہ کلمات، ییٚمہِ وِزِ یہِ تتھ مجلس منٛز کھولُکھ نارس منٛز ترٛاونہٕ خٲطرٕ، اتھ کُرے نارس منٛز دٲرِتھ دِنہٕ خٲطرٕ، أمۍ دِژ آواز در دربارِ حضرت اللہ۔ تو مفسرین کرامو فرمو، علماء کرامو فرمو، ییٚمۍ یہِ آواز دِژ، یۄس آواز خلیلن دِژ نارس منٛز وسنہٕ وِزِ، اللہ تعالیٰ کرِ تٔمۍ سٕنٛدِس نارس تہِ گُلزار۔ أمۍ دِژ آواز، أسۍ تہِ دِمو سٲری پننہِ زبان کھولو، موقعہٕ چھُ قسم بخدا۔ کۭژاہ مساجد چھِ آز تِم یِم خٲلی چھِ، ییٚتہِ نہٕ عیٖد نماز تہِ گٔے کِہیٖنۍ۔ کۭتیاہ خانقاہ چھِ یِم بنٛد گٔے۔ یہ عذاب نہیں تو اور کیا ہے؟ یہِ نے سانٮ۪ن گۄنہن ہُنٛد سزا چھُ تہٕ بیٚیہِ کیٛاہ؟ آز عیٖد دۄہ کۭژاہ رونقی ٲس آسان نمازن ہٕنٛز، کِتھ پٲٹھۍ ٲسۍ تکبیرات پران پران یِوان، کِتھ پٲٹھۍ اوس دِل خۄش گژھان گرِ نیرنہٕ وِزٮ۪ن کہِ آز چھم نماز پرٕنۍ۔ اور آز چھُ یوٗت غمگیٖن کہِ کیٛاہ پتہ مسجد منٛز دِنا اژنہٕ کِنہٕ نہ۔ کیٛاہ پتہ مسجد ہُنٛد دروازٕ یلہٕ آسیا کِنہٕ نہ؟ کیٛاہ پتہ امام آسیا آمُت کِنہٕ نہ؟ کیٛاہ پتہ نماز گژھیا کِنہٕ نہ؟ یِم تصوراتٕے ٲسۍ نہٕ ذہنن منٛز، مگر گمرٲہی تہٕ تکبرن وول اَسہِ نال، ییٚمۍ تکبرن أسۍ گرفتار کٔرۍ اور أسۍ چھِ واو کٮ۪ن گلٮ۪ن وٕنکٮ۪ن لٔگِتھ۔ کرِ نا آغاز یِمن کلماتن ہٕنٛدِ سبب اسہِ تہِ آز آزاد۔ أمۍ دِژ آواز، أسۍ تہِ دِمو آواز، حسبنا اللہ نعم الوکیل، نعم المولا۔ تُلِو اَتھٕ تھوٚد، قسم بخدا، موقعہٕ چھُ وٕنکٮ۪ن، یِم نمازِ آیہِ، وٕنکٮ۪ن چھُ موقعہٕ، اَڑٮ۪ن آیہِ نہٕ نماز تہِ کِہیٖنۍ۔ اَتھ تُلِو تھوٚد، اَتھ تُلِو تھوٚد۔ حسبنا اللہ نعم الوکیل، نعم المولا، نعم النصیر۔ پروردگارا، سون وکیل تہٕ بادشاہ چھُکھ ژٕے۔ کرکھ نا آز سارنٕے ہٕنٛدٮ۪ن غمن رخصت۔ کرکھ نا آز شادمٲنی ہُنٛد بہار۔ یس یہِ حاجت آسہِ روا۔ تو ابراہیم خلیل اللہ اوس یہِ تہِ اکھ آزمٲیش، اور بیٛاکھ آزمٲیش آیہِ کہِ ییٚلہِ تمنا گوٚو، آرزو گوٚو کہِ اَسہِ تہِ گوٚژھ ذُریات برونٛہہ کُن پکٕنۍ، اَسہِ تہِ گوٚژھ یہِ کاروان، یہِ سلسلہٕ برونٛہہ کُن پکٕنۍ، آواز دِژ خلیلن در دربارِ حضرت اللہ، رب هب لي من الصالحين۔ دوٚپُن، پروردگار عالمیٖنہ، مےٚ کر اولاد عطا، مگر اولاد صالح۔ سٲری، سٲری اولاد صالح۔ تو ڈاکٹر بنہِ سُہ پانے، انجینئر بنہِ پانے، یِم چھِ فن، پروفیسر بنہِ سُہ پانے، مگر منٛگُن گژھِ صالح۔ بڑِ کیٛاہ گژھِ منٛگُن؟ صالح۔ دیندار گژھِ منٛگُن۔ اَسہِ چھُ انجینئر سوٗزتن خداے، پروفیسر سوٗزتن خداے۔ منٛگُن گژھِ دعا خلیلس نِش ہیٚچھُن۔ آگاہ یِم اَسہِ منٛز بے اولاد چھِ، پروردگارا تِمن کر اولاد۔ اَتھ تُلِو تھوٚد، اَتھ تُلِو تھوٚد۔ ایسا حضورو فرمو، یُس بٲے سٕنٛدِ خٲطرٕ دعا کرِ، یتھ منٛز آسن واریاہ صاحبِ اولاد، یِمن اولاد آسن، تِم کرن، فرموکھ، یُس بٲے سٕنٛدِ خٲطرٕ دعا چھُ کران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ برونٛہہ برونٛہہ أمۍ سٕنٛدی حاجت کران۔ پروردگارا بے اولادن سوز اولاد۔ یتھ دۄہس پٮ۪ٹھ رب الکریما یِتھ پٲٹھۍ ابراہیم خلیل اللہن آش اُمید ترٲو نہٕ کینٛہہ۔ سانہِ رسیٖدس منٛز ٲسۍ 80 ؤری، أڑۍ چھِ ونان 87 ؤری ٲس وٲنٛس اَمہِ ساتہٕ ابراہیم خلیل اللہ علیہ الصلوۃ والسلامس۔ ربس منٛگُن اولاد، رب هب لي من۔ یہِ چھُ وٲحد اکھ ذات، ذاتِ حضرت اللہ، ییٚتہِ نہٕ منٛدچھ چھےٚ کِہیٖنۍ۔ دُنیا دارن منٛگنس برونٛہہ کَنہِ چھُ منٛدچھ۔ دُنیا دارس ہٮ۪کو نہٕ منٛگِتھ تہِ کِہیٖنۍ۔ دُنیا دار ہیٚکہِ دَکہٕ تہِ دِتھ، دُنیا دار ہیٚکہِ پام تہِ دِتھ، دُنیا دار ہیٚکہِ دِتکار تہِ کٔرِتھ، دُنیا دار ہیٚکہِ دروازٕ تہِ بنٛد کٔرِتھ۔ یہِ چھُ وٲحد ذات، ذاتِ پاکِ حضرت اللہ، ییٚمِس تنہٲیی منٛز یہِ خۄش گژھِ تہِ منٛگہِ، یہِ خۄش گژھِ، نہ منٛدچھ۔ آہا، اللہ کیٛاہ کبیٖر خداے چھُ، کیٛاہ رحم کرن وول خداے چھُ۔ پروردگار عالمیٖن، آز چھُ یہِ منٛگان بے اولادن سوز اولاد۔ اَتھ تُلِو تھوٚد، وٕچھِو اَتھ پٔٹۍ پٔٹۍ، وٕچھِو ییٖتۍ مُصیٖبت، ییٖتیٛاہ پریشٲنی آیہِ اَسہِ، تَمہِ پتہٕ تہِ چھِنہٕ أسۍ پھٕٹان وٕنہِ کینٛہہ۔ اَتھ تُلِو تھوٚد، پروردگارا بے اولادن سوز اولاد۔ آقا یِمن سوٗزِ سوٗزِتھ تِمن پوشُن۔ پروردگار آمین۔ آقا یِمن سوٗزِتھ تِمن پوشُن۔ یا اللہ۔ آقا یِمن سوٗزِتھ تِمن پوشُن۔ پروردگار آمین۔ ابراہیم خلیل اللہ، یا اللہ۔ اُمید گژھِ آسٕنۍ در دربارِ حضرت اللہ، رب هب لی من الصالحین۔ آقا مےٚ کٔرٕن صالح اولاد عطا۔ صالح اولاد، دیندار اولاد کرُن مےٚ عطا۔ پروردگار عالمینن بوٗز اتھ دعاہس، گٔے اجابت، فبشرناہ بغلام حلیم۔ اے ابراہیم، ژےٚ موٚنگتھن اولاد اور موٚنگتھن صالح، أسۍ دِمنے حلیم اولاد۔ حلیم، بغلام حلیم، بغلام حلیم۔ بہٕ دِمہٕ، غلام چھِ أسۍ ونان تس، عربی لفظُک یُس یہِ غلام چھُ، غلام چھُنہٕ ہٮ۪کان مٲلکس اِنکار کٔرِتھ۔ غلام چھُ آسان پابند۔ مٲلِک یہِ غلامس ونہِ وۄتھ تہٕ وۄتھ، بیٚہہ تہٕ بیٚہہ، کھےٚ تہٕ کھےٚ، چےٚ تہٕ چےٚ۔ ابراہیم خلیل اللہ، بہٕ ہا دِمنے نیٚچوٗ، مگر غلام سٕنٛدۍ پٲٹھۍ کرِ اطاعت۔ حلیم گٔے بُردبٲری۔ بارِ وَن، حلیم گٔے بُردبار اولاد کرنے عطا۔ اولاد گوٚو 80 وٕہٕرۍ، 87 وٕہٕرۍ عطا۔ اور حکمِ خداوندی آو، بیٚیہِ گٔے آزمٲیش۔ وۄنۍ تُلُن یہِ اولاد، بیٚیہِ تُلُن یہِ ہاجرہ، یہِ ترٛاوُن تتھ جایہِ ییٚتٮ۪س نہٕ آب، نہ کانٛہہ فصل، نہ کانٛہہ چیٖز، کٔنٛڈۍ زنٛڈٕے یٲتۍ۔ خلیل گوٚو اتھ پٮ۪ٹھ تہِ رٲضۍ۔ خلیلن ووٚن نہٕ یہِ کینٛہہ کہِ رب الکریمہ کیازِ ترٛاوان۔ رب الکریمہ أمِس چھُس پتہٕ تہٕ برٛونٛہہ وٕچھان۔ پروردگارا کُنُے اولاد۔ قربٲنی کرنس یِمن پھرٛٹھ، یِم کھوژان چھِ یہِ وٲجِب ادا کرنس۔ اندازٕ کٔرِو خلیلس کیٛاہ کلیج۔ یہ معمولی بات نہیں، رب سٕنٛدِس بارگاہس منٛز چھُنہٕ مُفتٕے مقام بنان۔ مُفتٕے چھنہٕ کرامت یِوان کینٛہہ، مُفتٕے چھُنہٕ دُعان اجابت سپدان کینٛہہ، مُفتٕے چھُنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن نمازن اثر سپدان کینٛہہ، مُفتٕے چھُنہٕ گژھان دِلُک دٲر یَلہٕ کینٛہہ، توٚتام یوٚتام نہٕ محنت کرِ در دربارِ حضرت اللہ جل شانہ یا رب۔ جنت مفت میں نہیں ملتی ہے، خدا کی رضا ایسے ہی نہیں ملتی ہے، اس کے لیے عبادت کرنی پڑتی ہے۔ اس کے لیے دن رات اللہ کے نام کو جپنا پڑتا ہے، اس کے لیے قربانیاں دینی پڑتی ہے۔ اسہِ منٛز چھِ کینٛہہ اشخاص تِم تہِ، خاص کر جو یہ باہر کے لوگ ہیں، میں ان سے بہت ناراض ہوں۔ یہ بہت کام کرتے ہیں، کبھی پینٹنگ کا کام کرتے ہیں، کبھی فرنیچر بناتے ہیں، لیکن نماز بہت کم پڑھتے ہیں۔ یہ جو باہر کے لوگ ہیں، یہ بہاری یا کوئی بنگالی ہو یا کوئی بھی ہو، نماز انہوں پتہ ہی نہیں ہے نماز کیا ہے۔ بہت کم میں نے دیکھا ہے ان کو نماز پڑھتے ہوئے، صرف عید کے دن سرما لگا کے مسجد میں آ گئے تو چلو نماز پڑھتے ہیں۔ پورے سال کے لیے یہ نماز کافی نہیں ہے، کچھ نہیں ہوگا، کچھ نہیں ہوگا اس نماز سے، کچھ حاصل نہیں ہوگا۔ صرف کمانا، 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 رات کو کمانا، دن میں کمانا، ہر گھڑی کمانا، بس اسی کے لیے پیدا۔ یہ تو جانور بھی کرتا ہے، وہ کھانے کے لیے کچھ بھی کرتا ہے، کھانا تو اس کو بھی ملتا ہے، لیکن انسان اشرف المخلوقات ہے۔ اور اسہِ منٛز چھِ کینٛہہ شخص تِم، یِم جمعہ دۄہ یِن مسجد، بیٚیہِ یِن عیٖذ دۄہ۔ بڑھ چڑھ کے عیٖذ دۄہ کملہ وملہ ؤلِتھ، بڑٕ سرما ورما لٲگِتھ، یہ کون سی نماز؟ ابراہیم سے سیکھ۔ یہِ چھُے پیغام دِوان ژےٚ یِہوٚے، یہِ چھُے درس دِوان ژےٚ یِہوٚے کہِ نوجوان، نماز چھُ قربٲنی، عبادت چھُ قربٲنی، سُلہِ وۄتھُن چھُ قربٲنی، نِدٕر ترٛاوٕنۍ۔ اور قربٲنی تہِ چھِ قربٲنی، مال خرچ کرُن۔ اللہ کی راہ میں مال کو دینا، یہ سب قربانی ہے۔ پتہٕ چھُ حٲصِل گژھان اورٕ انعام۔ بڑِ وَن سبحان اللہ۔ وۄنۍ آو بیٛاکھ آزمٲیش، ابراہیم، وۄنۍ تُلُن یہِ نیٚچوٗ، وۄنۍ تُلُن یہِ خاندارِنۍ، یہِ تُلُن، یہِ ترٛاوُن تَتھ جایہِ۔ اچھا، حُکُم یی ہے، حُکُم یی ہے، یہِ ترٛاوُن فلٲنۍ جایہِ، تَتہِ چھُ آب۔ یہِ ترٛاوُن فِستٲنۍ جایہِ، تَتہِ چھُ کُلۍ، تَتہِ چھُ کھٔزٕر، تَتہِ چھُ فصل۔ مگر آگر وٕچھ کیٛاہ، تَتھ جایہِ ترٛاوُن۔ بڑِ وَن سبحان اللہ۔ ییٚتہِ نہٕ فصلٕے، ییٚتہِ نہٕ آب کِہیٖنۍ، کم سے کم گژھِ آب آسُن۔ آب تہِ نہٕ کِہیٖنۍ۔ خلیل ترٛاوُن۔ خلیل ووٚتھ تہٕ ترٛوو بیابانس منٛز۔ واپس درٛاے، ہاجران دِژ آواز۔ دوٚپُن، ابراہیم خلیل اللہ، أسۍ کس ترٛٲوِتھ؟ دوٚپُن، مےٚ ترٛٲیمو نہٕ کینٛہہ، حُکمِ خداوندی آو یِم ترٛاو۔ خاندارِنۍ وٕچھ کیٛاہ چھُ اطاعت گُزار تہٕ فرمان بردار۔ دوٚپُن، تیٚلہِ چھُنہٕ پرواے، زانہِ سون خۄدا ترٛٲیِس۔ بے شک، سبحان اللہ۔ معصوم بچہ چھُ کھۄرِ کٮ۪تھ۔ اللہ اکبر۔ اس ادا کو آج بھی ہم ادا کر رہے ہیں، قیامت تک اس ادا کو ادا کرنا ہے۔ ہاجرہ چھِ دپان، صفا تہٕ مروہ چھِ پہاڑی پٮ۪ٹھ، اسماعیلن تُلۍ پنٕنۍ، اللہ اکبر، پایہِ مبارک۔ یِتھ پٲٹھۍ بچہِ چھۄچھ کترِ کران، پاین دِوان اورٕ یورٕ، آبِ زمزم رہا۔ سبحان اللہ۔ آبِ زمزمس چھِ خصوٗصیت، اللہ اکبر۔ آبِ زمزم ٲسۍزیو نٹیو وادٕ چٮ۪وان، فرموو حضرت رسول رحمت۔ صلی اللہ علیہ وسلم۔ اصحابہ کبار ٲسۍ اَمہِ فرمانہٕ پتہٕ آبِ زمزم یوٗت چٮ۪وان کہ حلق تک، پتہٕ ٲسۍ دپان، وۄنۍ چھُنہٕ وسان۔ کیوں؟ کہ نبی رحمت صلی اللہ علیہ وسلم فرموو، آبِ زمزم شرٛپہِ نہٕ منافقس کِہیٖنۍ۔ منافقس شرٛپہِ نہٕ آبِ زمزم۔ نٹیو نٹیو گژھِ آبِ زمزم چیوٚن۔ واتنایہِ نا اَسہِ تہِ پروردگار۔ یا اللہ، آمین خدایا۔ مگر یہِ تھٲیزیو یاد، یوٚتام نہٕ دِلٕچ سیٲہی، تِمن یو نٹیو چٮ۪تھ آبِ زمزم توتہِ کیٛاہ؟ نٹیو چٮ۪تھ آبِ زمزم توتہِ کیٛاہ؟ یہِ چھُ پیغام یہِ عیٖد۔ عیٖدِ قربان چھُ پیغام کہِ رۄب سٕنٛدِس بارگاہس منٛز قربٲنی دِنس کیٛاہ چھُ فضیلت آسان۔ ابراہیم خلیل اللہ، اور امہِ پتہٕ چھُ روایتن منٛز 7 وُہر، 9 وُہر تہٕ 12۔ کٔژ، کٔژ؟ 7، 9 یا 12۔ خواب وُچھ ابراہیم۔ بڑِ وَن سبحان اللہ۔ تَتہِ وُچھُن خواب ابراہیم خلیل اللہ۔ اللہ۔ اللہ اکبر۔ وُچھُن قربٲنی دِوان در دربارِ حضرت۔ اللہ۔ مختصر تاریخ۔ یہِ تاریخ چھُ اَسہِ دۄہراوُن۔ یہِ فلسفہٕ چھُ بار بار دۄہراوُن۔ کیوں؟ وٕچھو مزٕ کیٛاہ، پرُس تہِ عیٖد، ییٚلہِ بیٚیہِ یی عیٖد، بیٚیہِ وَنو أسۍ ابراہیم تہٕ اسماعیل۔ ییٚلہِ بیٚیہِ یی عیٖد، قیامت تک ہم یہ بولتے رہیں گے۔ صحیح بات۔ کیوں؟ اس میں مزہ ہے۔ بالکل۔ قرآن مجید چھُ سُہ بول بوش۔ یتھ کٔمۍ تام گوٚنما دوٚپُن، سُے بول بوشا بوز تہٕ کنو، یُس نہٕ کھری زا۔ سُے بُلبُلا رچھتن ژٕ پنجرس، یُس نہٕ مری زا۔ قرآن مجید چھُ سُہ بول بوش کہِ کرور ہا مرتبہ چھُ دۄہس منٛز اکہِ لٹہِ تلاوت گژھان، الحمدللہ رب العالمین۔ ہر نماز پہ، چاہے سنت ٲسِن، واجب ٲسِن، فرض ٲسِن، نفل ٲسِن، چاشنی الگ الگ۔ قرآن کا یہ معجزہ۔ اکھ تہٕ پوٚز۔ خلیلن ترٛٲے بیابانس منٛز، اتھ تمام امتحان گوٚو کامیاب۔ وۄنۍ آو بیٛاکھ امتحان، ابھی تھم نہیں رہا ہے، ابھی تھم نہیں رہا ہے، امتحان اور بھی ہے۔ دوٚپُکھ، ابراہیم، وقت کرُن، یہِ ٹوٹھ گوٚو یہِ اولاد، ابھی اسحاق پیدا نہیں ہوا ہے۔ کُنُے نرینہ اولاد، اَکوے اولاد، حضرت اسماعیل۔ اَمہِ ساتہٕ حضرت اسماعیل۔ اسحاق چھُنہٕ وُنہِ زامُت، اَکوے نیٚچوٗ 87 وُہٕرۍ بَنُن۔ سبحان اللہ۔ اس گھر میں جا کر دیکھ، ییٚتہِ 12 وُہٕرۍ، 4 وُہٕرۍ، 8 وُہٕرۍ نیٚچوٗ یا کوٗر بَنہِ، اگر سُہ لوٚب تہِ زیوِ، اگر سُہ اوٚن تہِ زیوِ، کَٹَن تہٕ داندَن چھُ آسان لٲر۔ ہاں، بے شک۔ اور اس باپ سے پوچھ جس کے پاس بیٹا نہیں ہے، بیٹی نہیں ہے، کوئی اولاد نہیں ہے، سُہ چھُ وَنان کہِ اگر اوٚنُے تہِ آسہِ ہے، مگر اللہ، آسُن گوٚژھ کینٛہہ۔ آگاہ بے اولادن سوز۔ یا اللہ، آمین۔ بڑِ بڑِ تُلِو اَتھٕ تھوٚد، اَتھٕ تھوٚد۔ پروردگار۔ آگاہ بے اولادن یا سوز۔ اللہ، آمین۔ خدایا۔ سُہ گرٕ وٕچھُن، یَتھ گرس منٛز پتہٕ زٮ۪وان چھُ 5 وٕہٕرۍ، 10 وٕہٕرۍ، 12 وٕہٕرۍ، سٲرسٕے محلس چھِ دعوت، سارنٕے رشتہٕ دارن چھِ دعوت، اور یپٲرۍ چھُ خلیل، بڑِ وَن سبحان۔ سبحان اللہ۔ ہنٛگہٕ تہٕ منٛگَے چھُنہٕ یہِ جاوَد بناوان۔ یا رسول۔ ہنٛگہٕ تہٕ منٛگَے چھُنہٕ ابراہیم رۄب سُنٛد خلیل۔ رۄب سُنٛد خلیل، یہ معمولی بات نہیں ہے۔ 87 وٕہٕرۍ اولاد بنُن، اور امہِ پتہٕ آو حکم، یِہوٚے اولاد کرُن ابراہیم ذبح۔ بڑِ وَن سبحان۔ سبحان اللہ۔ تاریخ گواہ ہے، آدم سے لے کر ابراہیم تک اور ابراہیم سے لے کر آج تک، قیامت تک، پہلے ایسا نہ ہوا تھا، نہ اب ہوگا کہ انسان دیوُن قربان۔ اللہ۔ انسان کی قربانی نہیں مانگی گئی۔ امہِ برونٛہہ چھُ آدم، تمہِ برونٛہہ چھِ واریاہ پیغمبر، مگر انسٲنی قربٲنی مٔنٛج نہٕ پروردگارن۔ کینٛہہ۔ آز چھُ مگر ابراہیمس انسٲنی قربٲنی نیٚچوٗ کرُن قربان۔ اللہ۔ یورٕ گوٚژھ ابراہیم آواز دیُن، پروردگار عالمیٖنا، اکھ سوٗزتم 87 وٕہٕرۍ اولاد، اکھ چھُم یِہوٚے کُنی أچھ گاش، أمِس چھُس پتہٕ تہٕ برونٛہہ وٕچھان، بیٚیہِ نہ چھُ وُنہِ بالغ تہِ گوٚمُت کینٛہہ، وُنہِ چھُ 7 وُہُر۔ اور دپان چھِ ہم یہِ کرُن صبا، نہیں اُف تک نہیں کیا۔ شاخ تہٕ رَز تُجُن تہٕ درٛاو ہاجرس کُن۔ گۄڈٕ وَن سبحان۔ سبحان اللہ، یا۔ ذرا زور سے بولو، سبحان اللہ۔ کیٛاہ سما آسہِ سُہ سما، کیٛاہ نظارہ آسہِ سُہ نظارہ۔ ملک تہِ آسان وٕچھان خلیل کیٛاہ۔ تمام ملائک ٲسۍ وٕچھان۔ یِمو اعتراض کوٚر، پروردگارا، یہِ تُلہِ فتنہٕ تہٕ فسادے یوت یہِ انسان، یہِ ما کرُن پٲدٕ؟ رۄبن فرمونکھ، یہِ بہٕ زانہٕ، اعلم ما لا تعلم، یہِ بہٕ زانہٕ تہِ زٲنِو نہٕ تُہۍ۔ کینٛہہ۔ تۄہہِ چھو فتنن کُن نظر، تۄہہِ چھو فسادن کُن نظر، تۄہہِ چھو نظر تِمن کنجوسن کُن یِم نہٕ کٹھ دِن میانہِ وتہِ منٛز۔ تۄہہِ چھو نظر تِمن بخیلن کُن یِم نہٕ رۄپیہِ 100 دِن نذرانہٕ۔ مےٚ چھِ نظر خلیلس کُن، نیٚچوٗ منٛگس، نیٚچوٗ تہِ کرٮ۪م پیش۔ اللہ، یا رسول اللہ۔ زُو منٛگس تہٕ زُو تہِ دِمہٕ۔ یہ اسے قربانی کہتے ہیں، اسے اعزاز کہتے ہیں۔ یہ کسی اور میں یہ بات نہیں ہے، خلیل میں یہ بات ہے بس۔ خلیل سے مانگا گیا اپنا بیٹا دے۔ ہم 5 منٹ اللہ کی راہ میں نہیں دیتے ہیں۔ أکِس نمازِ کٔژ منٹ لگان؟ 5 یا 15۔ 15 منٹ ہم اپنی زندگی کا ایک وقت میں نہیں دیتے۔ دعویٰ چھُ لا الہ الا اللہ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یہ ایسے ہی نہیں، ابراہیم، پیغمبر کۭتیاہ چھِ؟ 1 لچھ کم و بیش 1,24,000۔ اور أکِس روایتہِ منٛز چھُ ضعیف، چھُ 2,24,000۔ سارے پروردگار 1 لچھ ژوٚوُہ، کم و بیش، کم و بیش۔ مگر کٲنٛسہِ پیغمبر سُنٛد نامِ مبارک چھُنہٕ نبیَن پانس سۭتۍ تِتھ پٲٹھۍ تھوٚومُت، یِتھ پٲٹھۍ ابراہیم۔ اللہم صل علی سیدنا محمد کما صلیت علی ابراہیم۔ درود علی ابراہیم۔ پروردگارا، درود مےٚ پٮ۪ٹھ، علی ابراہیم، بیٚیہِ ابراہیم و علی آل ابراہیم، بیٚیہِ ابراہیم سٕنٛدِس عیالس پٮ۪ٹھ۔ بڑِ وَنو سبحان اللہ، یا رسول۔ پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ نمازِ منٛز، وعلی آل ابراہیم، وعلی آل ابراہیم۔ سُنت ٲسۍ تن وعلی آل ابراہیم۔ حضورو کِتھ پٲٹھۍ للنوو پنُن جد حضرت خلیل، بڑِ وَن حضرت خلیل۔ اور حکم خداوندی آو کرُن یہِ اولاد قربان۔ اب نکل گیا، وتعاونوا علی البر والتقوی۔ نیکی منٛز ٲسِو اکھ أکِس مدد کران۔ ابراہیم یژھِ یہِ خوابٕے کرِ ہے ڈِلیٖٹ۔ ابراہیم یژھِ، فطرت انسانیت، یہِ خوابٕے کرِ ہے نہٕ بیان۔ نیٚچوِس وَنہِ ہے نہٕ، اور خواب ہے۔ مگر خلیل کو پتا ہے کہ نبیوں کا خواب وحی ہوتا ہے۔ وحی ہے، صحیح بات۔ انبیاء کے خواب کیا ہوتے ہیں؟ یہِ چھُ وحی آسان۔ درٛاو خلیل، شراکھ ہٮ۪تھ۔ اب اور ایک امتحان بُتھِ پیوٚو شیطان۔ ہاں، اسے بھی اپنا کام ہے۔ تٔمِس گٔے نہٕ کٲم مٔشِتھ کینٛہہ، مومِنَن گٔے کٲم مٔشِتھ، مُسلمانَن گٔے کٲم مٔشِتھ۔ شیطان چھُ پنٕنۍ کٲم پننہِ طریٖقَس منٛز بڑنہٕ، دوٚپنَس، ژوٗر چھُ کران ژوٗرِ، ژوٗر ایٖماندٲری سان۔ سُہ چھُ پۄختہٕ پننہِ کامہِ منٛز أسۍ۔ سُہ چھُ پۄختہٕ پننِس کارس منٛز۔ دپان، خلیل، کیٛاہ گوٚو؟ شراکھ تُجِتھ، رز تُجِتھ، خواب چھُ۔ نیٚچوٗ، منٛگیا پروردگار نیٚچوٗ، نیٚچوٗ کرہن قربان۔ یورٕ گوٚو، اعوذ باللہ من الشیطان الرجیم۔ کنہِ پھٔلۍ لگٲے خلیلن أمِس ابلیسس۔ آز تہِ چھِ أسۍ کنہِ لگاوان، پل لگاوان، سرٛوٗنٛٹی پل لگاوان، أڑۍ اَڑوَتی واپس یِوان۔ لیکن دراصل وہ اپنے نفس کے شیطان میں قید ہے۔ سُہ کیٛاہ مارِ تَتھ شیطانس؟ سُہ چھُ نفسہٕ کِس شیطانس منٛز قٲد۔ تٔمِس چھُ نفسس منٛز شیطان ژامُت۔ ان الشیطان للانسان عدو مبین۔ خلیل گوٚو کھڑا، اعوذ باللہ من الشیطان الرجیم۔ اے ابلیس، میں نے پچھلے نظارے دیکھے ہیں، میں آگ سے گزر کے آیا ہوں۔ ژٕ کیٛاہ گژھکھ مےٚ برونٛہہ کنہِ کھڑا؟ بہٕ چھُس سمندر پار کٔرمٕتۍ، مےٚ چھِ عشقٕکۍ منزل طے کٔرمٕتۍ۔ اسماعیل علی نبینا علیہ السلام، 7 سال کا بچہ ہے۔ سٲنۍ 25 وُہٕرۍ آسان وُنی ترٛاوان نیٚبرٕ کَنہِ ٹاس، کیٛازِ اَسہِ چھُ 40 وُہُر تہِ نابالغ عبادت۔ ہاں، اَسہِ چھُ 40 وُہُر آسان نابالغ۔ کَمہِ وِزِ؟ خانٛدرٕ وِزِ گوٚو یہِ 12 وُہرٕے بالغ، 8 وُہُر بالغ۔ دربٕدری وِزِ گوٚو یہِ 7 وُہرٕے بالغ۔ مگر دیٖنہٕ وِزِ گوٚو یہِ 40 وُہُر تہِ نابالغ۔ تۄہہِ چھا سمجھ یِوان؟ اعتکافس آس، یہِ چھُنہ وُنہِ لۄکُٹ، یہِ چھُ لال چون لۄکُٹ 40 وُہُر۔ امام صٲب چھُ 15 وُہُر آسان مسجد منٛز نٮ۪ماز پران۔ سُہ وٕچھ نٮ۪ماز کَتہِ پیومے چون نیٚچُو؟ ہا، لۄکُٹ چھُ نِندرا پٮ۪وان 25 وُہُر لۄکُٹ۔ اللہ۔ اسماعیل سے سیکھ، 7 سال کا بچہ ہے، باب گوٚو برونٛہہ کنہِ کھڑا، انی ارا فی المنام۔ میانہِ گوٚبرا، مےٚ ہا وُچھ خواب، بڑِ وَن سبحان اللہ۔ جبریل نہ آو نہٕ وحی ہٮ۪تھ کینٛہہ، بڑِ وَن سبحان اللہ۔ وحی نہ آیہِ نہٕ کینٛہہ، کانٛہہ صحیفہٕ نہ آو نہٕ کینٛہہ۔ انی ارا فی المنام انی اذبحک فانظر ماذا تریٰ۔ بہٕ کرٕ نہٕ حُکُم کینٛہہ نیٚچوِس، آرڈر کرس نہٕ، آرڈر کوٚر نہٕ نیٚچوِس۔ سنو میری بات، اکھ گوٚو حُکُم کرُن، وۄتھ ژٕ بہٕ کرتھ ذبح، حُکُم نہٕ کینٛہہ۔ انی اذبحک فانظر ماذا تریٰ۔ مےٚ ہا وُچھ، مےٚ وُچھُکھ ژٕ ذبح کران، مےٚ چھُکھ ژٕ ذبح کرُن۔ فانظر ماذا تریٰ، چٲنۍ کیٛاہ راے؟ سبحان اللہ۔ اے، سبحان اللہ۔ سبحان اللہ۔ آرڈر نہیں کیا ہے، نبی نے آرڈر نہیں کیا، حکم نہیں کیا، بلکہ رائے پوچھی۔ اللہ۔ راے پرٛژھُن نیٚچوِس، راے پرٛژھُن۔ دوٚپُن، آز چھُ تربیتس امتحان۔ اللہ۔ آز چھُ تربیتس امتحان۔ ہاجرہ چھُ دروازس تل بوزان، ہاجرہ چھُ دروازس تل بوزان۔ دوٚپُن، آقا، آز چھُ میٲنِس دۄدس امتحان۔ اللہ۔ وتعاونوا علی البر والتقوی۔ نیکی تہٕ پرہیز گُزٲری منٛز کٔرِو اکھ أکِس مدد۔ موج تُلان اَتھٕ توٚت دَپان، آقا، اسماعیل کٔرزٮ۪ن کامیاب، یہِ نہٕ أمۍ سٕنٛدِ زبانہِ نہ نیرِ۔ آز چھُ ماجہِ ہٕنٛدِس تربیتس امتحان، آز چھُ مٲلۍ سٕنٛدِس تربیتس امتحان، آز چھُ ماجہِ ہٕنٛدِس دۄدس امتحان، آز چھُ مٲلۍ سٕنٛدِس خوٗنس امتحان۔ اسماعیلن ترٛٲو نظرا۔ قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ بابا وُچھان کیٛاہ چھُکھ؟ بابا وُچھان کیٛاہ چھُکھ؟ کرٕ یہِ ژےٚ خۄش گژھی۔ ہے نیٚچویا مےٚ نہِ حجس، نیٚچویا مےٚ نہِ حجس، نیٚچوٗ پریشان۔ أمِس کلہٕ کٔڑی گژھان خراب، أمِس زنان تہِ مغز ڈالان۔ مےٚ نہِ ڈاکٹرس، معمولی باتیں ہیں، یہ معمولی باتیں ہیں۔ سون نیٚچوٗ اَسہِ لڑایہِ کران۔ ہاں، مےٚ اَن پریشر پِل، مٲلِس چپاتھ۔ ہاں، زنانہِ تمام چیٖز مٲلِس نہٕ واتان کینٛہہ۔ مےٚ اَن فلٲنۍ دوا، یہِ مٲلِس وۄتھان واپس۔ اسماعیل! سبحان اللہ۔ سبحان اللہ۔ بابہٕ نہ چھُے نہٕ وَنان مےٚ نہِ کعبس۔ بابن نہ ووٚنُے نہٕ مےٚ اَن دوا، بابن نہ ووٚنُے نہٕ مےٚ کر فلٲنۍ خدمت۔ بابہٕ وَنان بہٕ مارتھ، نیٚچوٗ دَپان بہٕ تیار۔ اللہ۔ تربیت، تربیت میں اثر ہے، تربیت میں اثر ہے۔ ژٕ تُلان ٹی وی یَس برونٛہہ کنہِ نیٚچوٗ تھوٚد، ڈانس تہِ ٹۄنٛگہٕ ہیٚچھناوان۔ چٲنِس نیٚچوِس چھُنہٕ موبایلہٕ ورٲے نِندرٕے یِوان، آرامٕے یِوان۔ یِہوٚے بنہِ عالمِ دیٖن، یِہوٚے بنہِ مبلغ اسلام، یِہوٚے بنہِ مجاہد، یِہوٚے بنہِ غازی، یِہوٚے کرِ دیٖنس پرورش، یِہوٚے کرِ دیٖنس پلال۔ نہیں ہو سکتا۔ پرورش کا ایک اثر ہے۔ دیندٲری چھُ اثر۔ بڑِ وَن، دیندٲری چھُ اثر۔ اَسہِ آسان 30 وٕہٕرۍ وٕنی نیٚبرٕ کَنۍ ٹاس ترٛاوان، بنگولہٕ ترٛاوان۔ تۄہہِ چھا سمجھ یِوان؟ سٲنۍ عیٖد گٔے، یَتھ کھسو نِشاط، نَتہٕ گژھو شالمور، نَتہٕ گژھو بیٚیہِ کُنہِ باغس، یہِ عیٖد ہے۔ عید خوشی بھی ہے اور عید کے دن رونا بھی ہے کہ مےٚ توٚگا رٲضۍ کرُن حضرت اللہ۔ ٹاس پٹاخ ترٛاوٕنۍ، یہ تو یہودیوں کا کام ہے، عیسائیوں کا کام ہے۔ من تشبہ بقوم فہو منہ۔ یُس کُنہِ قومس سۭتۍ مشابہت کرِ، وہ انہی میں سے ہے۔ اور کیا اعزاز ابراہیم خلیل اللہ، بڑِ وَن علیہ الصلوۃ والسلام۔ قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ کر بابا، یہِ ژےٚ خۄش گژھی تہِ کر۔ بڑِ وَن سبحان اللہ۔ ذرا زور سے بولو سبحان اللہ۔ بابن تُل پنُن نیٚچوٗ۔ اللہ اکبر۔ اللہ اکبر۔ دُنیاہَس کُن درٛاے، قربان گاہَس کُن درٛاے، سما چھُ بے قرار، آسمان گوٚو بے قرار، زٔمیٖن گٔے بے قرار، ملائک گٔے بے قرار۔ ہر ایک کی نگاہ باپ اور بیٹے پر ہے۔ ہر ایک کی نگاہ دیکھ رہی ہے کہ ایک باپ رب کی رضا کے لیے اپنے بیٹے کو ذبح گاہ کی طرف لے جا رہا ہے۔ معمولی بات نہیں ہے، معمولی بات نہیں ہے۔ کامیابی گئی، مگر ابلیسن ترٛوو نہٕ پنُن وار کینٛہہ۔ ابلیسن ترٛوو نہٕ پنُن تیٖر کینٛہہ۔ ابلیسن ترٛٲے نہٕ وُنہِ تہِ ہتھیار کینٛہہ۔ نیٚچوِس چھُ کنگو والان ہاجرہ۔ اللہ۔ کنگو والان ہاجرہ۔ شیطان آو، دوٚپُن، اسماعیل، پتہ چھے کوٚت چھُے گژھُن؟ أمۍ چھَنَے بالَن شرٛاکھ تہِ تُجمٕژ، رَز تہِ تُجمٕژ۔ یہِ کٔری ذبح۔ اورٕ کیٛاہ آیہِ آواز؟ اعوذ باللہ من الشیطان الرجیم۔ بڑِ بڑِ پٔرِو، اعوذ باللہ من الشیطان الرجیم۔ دوٚپُن، وۄنۍ چھُ مےٚ ٲخری تیٖر، وۄنۍ چھُ مےٚ ٲخری ہتھیار۔ سۄ گٔے، خاتوٗن چھِ کمزور آسان، خاتوٗن چھِ نادان آسان، ابھی بھی ہتھیار نہیں چھوڑا۔ اللہم اللہ۔ پختس گژھِ پختہٕ پیوٚن یور۔ ابلیس اپنے کام میں پختہ ہے، ابراہیم اپنے کام میں پختہ ہے۔ پختس گژھِ پختہٕ پیوٚن یور۔ ہاجرہ، پتہ چھےٚ یہِ نیٚچوٗ کۭتیٛاہ وٲرۍ، ابراہیمس کۭتیٛاہ وٲرۍ سال؟ ہاجرس ٲس وٲنٛس کم، رِوایتن منٛز آمُت 20-25 ؤری چھِ ٲس ہاجرہ۔ مگر یۄس یہِ ابراہیم خلیل اللہ، یہِ کٔژ اوس؟ 80، 87 ؤری۔ اللہ اکبر۔ اورٕ آیہِ ماجہِ ہِنٛدِ طرفہٕ۔ یہِ آسہِ نہٕ تٔمۍ۔ اور آز چھُنہٕ سُہ بوزان، آز کتہِ آسہِ سُہ بوزان کانٛہہ موجا وَنہِ، "اعوذ باللہ من الشیطان الرجیم۔" ابلیسس کَرِ یہِ نہٕ کار۔ اور یہِ پھوٚٹ یہِ شیطان۔ ابلیس پھوٚٹ، ییٚلہِ أمۍ بوٗز ہاجرہ سٕنٛدِ زبانہِ مُقدس منٛز، "اعوذ باللہ من الشیطان الرجیم۔" ذبح گاہس منٛز ووت خلیل۔ اللہ اکبر۔ بس یہی تو، بس بات یہی، بات یہی۔ کینٛہہ چھِ أکِس کٹس کھوژان رۄپیس 10,000، آسن وٲلۍ آسن۔ میں ان کی بات نہیں کر رہا ہوں جن کے پاس دولت نہیں، یِمن عیٖذ دۄہ تہِ سیُن چھُنہٕ بِچارن کِہیٖنۍ، وہ تو ہے ہمارے اندر کچھ ایسے ہے۔ میں ان کی بات کر رہا ہوں، قارون سٕنٛدۍ پٲٹھۍ پننِس دولتس چھِ رٲچھ کٔرِتھ اور ابراہیم خلیل اللہ علیہ الصلوۃ والسلامس کُن چھِ نظر۔ فصل لربک وانحر۔ فصل، یہِ چھُ حُکمِ خدا۔ بڑِ وَن، یہِ چھُ حُکمِ خدا۔ تَوَے چھُ أسۍ علماء احناف فرمان، یہِ ہسا چھُ وٲجِب۔ بڑِ وَن، یہِ ہسا چھُ وٲجِب۔ کیٛازِ؟ سُنت کِس ترکس پٮ۪ٹھ چھُنہٕ تیوٗت وعید، یوٗتاہ فرضس تہٕ وٲجبس۔ حضوٗرو فرموو، سُہ ما یی نہٕ عیٖد گاہ، ییٚمِس قۄربٲنی ہُنٛد طاقت آسہِ، پتہٕ کرِ نہٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ دِژ خلیلن مختصر وقتس منٛز، کیٛازِ وقت چھُ کم آسان۔ تہٕ خلیلن دِژ یِتھ پٲٹھۍ قۄربٲنی در دربارِ حضرت اللہ۔ جل شانہ۔ یِم أسۍ کلمات پران چھِ آز، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِم چھِ فرشتہٕ سٕنٛدۍ، ابراہیم سٕنٛدۍ تہٕ اسماعیل سٕنٛدۍ کلمات۔ یِمے گٔے خۄدایس عیٖد پسنٛد۔ تِمن ایامِ تشریقس منٛز پرٛٮ۪تھ نمازِ پتہٕ ٲسۍزیو آواز دِوان، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر۔ سٲری بِہِو دُزانو، بہٕ کرٕ دعا کہِ پروردگار عالمیٖنا، أسۍ سختین منٛز آگاہ اَسہِ آگاہ اَسہِ منٛز یُس بیمار تس شفا۔ پروردگارا، اَسہِ دِ قربٲنی کرنُک توفیق۔ پروردگارا، یِمن قربٲنی چھےٚ، رب الکریمہ تِمن کر قبول۔ آگاہ یِم صاحب استطاعت چھِنہٕ کِہیٖنۍ، آگاہ تِمن تہِ کر دولت۔ سنتس۔